بُزرگ چھِ سٮ۪ٹھاہ خراب، یہِ چھو تۄہہِ پریشان کران۔ یہِ چھُ تۄہہِ منٛز شرارت تہٕ باسا بٲسی وۄتلاوان۔ یوٚدوَے اَکہِ کمرُک ماحول ٹھیٖک آسہِ نہٕ، تہٕ تیٚلہِ چھُنہٕ تَتہِ پزرُک مُقابلہٕ کرنہٕ خٲطرٕ کٕہٕنۍ تیار سپدان۔ مُژُکری چھَنہٕ دۄہ دِش ہٕنٛز زِندگی درہم برہم کران، باپار چھُ برباد کران تہٕ چرچ چھُ برباد کران۔ اگر تۄہہِ اکھ پادٕرۍ چھِو تہٕ اکھ شخص ییٚمِس مذہبس پٮ۪ٹھ بھروسہٕ آسہِ، چھُ گِرجہِ گھر یُن ترٛاوان، پتہٕ چھُ پانس سۭتۍ 100 زَنہِ ہٮ۪تھ تتھ کوچس منٛز بیٛاکھ گِرجہِ گھر شروٗع کران، اتھ مہٕ ؤنِو ازروُن۔ تس مہٕ گٔژھِو ناراض، نہ مہ کٔرِو تس سۭتۍ شرارت، تہٕ نہ کٔرِوس فضوٗل کتھ۔ تٔمِس دِیِو اکھ ساؤنڈ سسٹم بطور نذرانہٕ۔ تۄہہِ چھا باسان بہٕ کرٕ یہِ؟ بہٕ تہِ کرٕ بالکل یی۔ امہِ سۭتۍ کیٛاہ چھُ سپدان؟ مےٚ اندر یِم گھٹیا جذبات چھِ، تِم گژھن امہِ سۭتۍ ختم ہمیشہٕ۔ اسہِ پزن پنٕنۍ مسلہٕ روحٲنی طور تِتھ پٲٹھۍ أنٛزراوٕنۍ، یِتھ پٲٹھۍ أسۍ خۄداے ونان چھُ، نہ کہِ جسمٲنی طور۔ ژےٚ نِش چھُنہٕ تہِ، یہِ ژٕ منٛگان چھُکھ۔ امیُک مطلب گوٚو یہِ، ییٚمہِ خیال دٔسۍ یہِ تُہۍ منٛگان چھِو، تمیُک نتیٖجہٕ نیرِ یی زِ تُہۍ کٔرِو سُہ سورُے پننہِ عٲشہِ آشاتارِ پٮ۪ٹھ خرٕچ۔ اَوٕ کِنۍ چھُ کٲنٛسہِ لٹہِ یہِ سپدان زِ تُہۍ چھِو خۄدایس تیُتھ کانٛہہ چیٖز منٛگان یُس تُہۍ یژھان چھِو، مگر سُہ چھُنہٕ تۄہہِ سُہ چیٖز دِتھ ہٮ۪کان، کیٛازِکہِ تُہۍ چھِو سُہ غلط مقصد باپتھ آسان منٛگان۔ مثلاً، خۄداے، اگر مےٚ ژٕ اکھ کروڑ پتی بناوکھ، تہٕ تیٚلہِ دِمے بہٕ بوٚڑ خٲرات۔ اما پوٚز، یوٚدوَے تۄہہِ تِم پانس رۄپیہِ چھِو نہٕ یِوان وۄندٕ دِنس، یِم تۄہہِ نِش چھِ۔ تہٕ تُہۍ کِتھ پٲٹھۍ بٔنِو کروڑ پتی؟ بہٕ چھَسو پزر ونان زِ خۄدایَن چھَنس بہٕ یہِ کرنہٕ خٲطرٕ بُلٲومٕژ تہٕ چھَنس بہٕ پٔز پٲٹھۍ یہِ کرنہٕ خٲطرٕ بُلٲومٕژ۔ یوٚدوَے تٔمۍ یہِ کرنہٕ خٲطرٕ آسہٕ ہا نہٕ بُلٲومٕژ، تیٚلہِ اوس نہٕ میون یہِ کرُن مُمکِن۔ میانہِ زِندگی منٛز ٲسۍ تِتھۍ واریاہ کینٛہہ ؤری، ییٚلہِ زن بہٕ ٲسٕس نہٕ فقط لوٗکن مدتھٕے یوت کران، بلکہِ تس اوس یہِ وجہ زِ مےٚ اوس پانس تہِ یہِ کرُن ٹھیٖک محسوٗس سپدان، کیٛازِکہِ بہٕ ٲسٕس تتھ گرس منٛز رچھنہٕ آمٕژ، یوٚت میون استحصال اوس سپدیومُت۔ بہٕ ٲسٕس اَوٕ کِنۍ تیُتھ کینٛہہ ژھانٛڈان، ییٚمہِ سۭتۍ بہٕ پانہٕ تہِ ہٮ۪کہٕ ہا ٹھیٖک محسوٗس کٔرِتھ۔ اَوٕ کِنۍ پزِ تۄہہِ پانس پرٛژھُن زِ تُہنٛدِ خٲطرٕ کیٛاہ چھُ سٹیجس پٮ۪ٹھ آسُن ضروٗری، زِ تُہنٛدِ خٲطرٕ کیٛاہ چھُ ضروٗری؟ تُہنٛدِس دفترس نیٚبرٕ کنہِ کیٛازِ گژھِ تُہنٛد ناو دروازس پٮ۪ٹھ لیٖکھِتھ آسُن؟ تُہۍ کیٛازِ چھِو أکِس خاص سماجی دٲیرس منٛز شرکت یژھان کرُن، ییٚلہِ زن تۄہہِ یہِ معلوٗم چھُ زِ سُہ دور چھُ یژھان تُہنٛز شرکت؟ اَوٕ کِنۍ کوتاہ ضروٗری چھِ تۄہہِ تِم لوٗکھ زانٕنۍ، یِمن تۄہہِ اہمیت دِوان چھِو۔ آسہِ یِمن سارنٕے کتھن ہُنٛد وجہ پانس پرٛژھُن۔ خۄداے چھُنہٕ امِچ پرواے زِ أسۍ کیٛاہ چھِ کران۔ اما پوٚز، کانٛہہ تہِ کٲم کرنہٕ کیٛاہ مقصد چھُ، تمیُک چھُ تس پرواے۔ تہٕ بہٕ چھَس تۄہہِ یہِ صاف صاف یژھان ونُن زِ بہٕ چھَس یہِ کٲم اَوٕ کِنۍ کران زِ لوٗکن گوٚژھ اتھرُٹ سپدُن۔ اگر نہٕ یہِ سپدے، بہٕ آسہٕ ہا کم 3-4 ؤری پتہٕ أکِس ویٖل چیئر پٮ۪ٹھ بِہِتھ۔ ییٚلہِ لوٗکھ لالچی آسان چھِ، ازروُن یِوان چھُکھ، تِم چھِ ہٮ۪کان اکثر بیٚین مُتعلق غلط کتھ سوٗنٛچِتھ۔ تِم ہٮ۪وان لوٗکن بدنام کرُن بیٚین لوٗکن برٛونٛہہ کنہِ۔ بہٕ پرٛژھٕ ییٚتٮ۪تھ تۄہہِ رژھ کھنٛڈ ہٮ۪متھ کٔرِتھ زِ تۄہہِ منٛز کٔمِس کٔمِس چھُ بیٚیِس کٲنٛسہِ ہُنٛد ازروُن آمُت؟ بہٕ چھَس نہٕ تۄہہِ منٛز یژھان وُچھُن۔ کیٛاہ یہِ چھَنا اکھ بٔڑ بار کتھ زِ تُہۍ چھِنو از خۄدایَن یور سوٗزمٕتۍ، ییٚلہِ زن بہٕ تتھ موضوعس پٮ۪ٹھ تۄہہِ ہیٚچھناوان چھَس، ییٚمِچ تۄہہِ ضروٗرت چھِ؟ وُچھِو، تۄہہِ چھِنہٕ اَمِچ ضروٗرت زِ تۄہہِ گوٚژھ تہِ میلُن، یہِ تِمن نِش چھُ، بلکہِ تۄہہِ چھِ حالس تام واتنٕچ ضروٗرت، ییٚتٮ۪تھ تُہۍ کٲنٛسہِ دوٚیمہِ سُنٛد وُچھِتھ خۄش گٔژھِو۔ پٔزۍ پٲٹھۍ گٔژھِو دوٚیمہِ سُنٛد کٲنٛسہِ ہُنٛد کینٛہہ جان وُچھِتھ خۄش۔ مرقُس 10:22 مُطٲبِق، ٲخرس ووٚن عیسیٰ ہن تس زِ خۄدایس پٮ۪ٹھ تھاو پوٗرٕ یقیٖن، تمہِ ساتہٕ تہِ ییٚلہِ نہٕ ژےٚ میلی یہِ ژٕ یژھان چھُکھ۔ بہٕ چھُسے ژےٚ پزر ونان زِ اگر کانٛہہ پزِ دِل کانٛہہ کتھ یژھِ، سۄ کتھ چھِ ضروٗر باعمل یِوان۔ یوٚدوَے یُتھ انسان پتہٕ أکِس پہاڑس ونہِ زِ سُہ پھٔٹِن أکِس سمندرس منٛز تہٕ برابر سپدِ۔ تۄہہِ منٛز کۭتیاہو دیُت یتھ کتھِ پٮ۪ٹھ ظۄن؟ کۭتیاہو دیُت ظۄن زِ مُقدس کِتابہِ منٛز چھُنہٕ یہِ لیکھِتھ زِ تِہنٛدِ خٲطرٕ کر سپدِ یہِ؟ یہِ منٛز کالُک وقت چھُ اَسہِ پریشان کران۔ گۄڈٕ گۄڈٕ اوس نہٕ یہِ سپدان، گۄڈٕ گۄڈٕ چھُ سورُے ٹھیٖک آسان، خۄداے سُنٛد بۄزر روٗزُن قٲیِم، مےٚ چھُ تَتھ پٮ۪ٹھ یقیٖن۔ او، اَسہِ چھُ حٲصِل سپدان، مےٚ سۭتۍ چھُ اکھ کرشمہٕ سپدن وول۔ تہٕ اگر تُہۍ ٲخرس تام روٗزِو دٔرِتھ، تہٕ تۄہہِ میلہِ تیٚلہِ ضروٗر حوصلہٕ زِ تُہۍ وٲتِو انجامس تام کِنہٕ نہ، اما پوٚز؟ امیُک دارمدار چھُ تۄہہِ پٮ۪ٹھ زِ یتھ تس منٛز کران چھِو، تمیُک مطلب گوٚو، یوٚدوَے تۄہہِ خۄدایس پٮ۪ٹھ بھروسہٕ چھُ، کُنہِ شکہٕ ورٲے تیٚلہِ تہِ یی خۄداے تہِ یہِ تۄہہِ موٚنگمُت آسہِ، مگر یہِ چھُنہٕ وننہٕ آمُت زِ کر دِیہِ، یہِ ہیٚکہِ ہفتہٕ پتہٕ تہِ سپدِتھ، 10 ؤرِیو پتہٕ تہِ سپدِتھ، اتھ ہیٚکہِ نہٕ وُنہِ ؤری تہِ لٔگِتھ۔ تُہۍ یِیِو، بہٕ گژھٕ تۄہہِ اَپُز وَنُن، میون مطلب چھُ، اگر تُہۍ یژھان چھِو زِ بہٕ گژھو تۄہہِ حوصلہٕ پتھ کرٕنۍ، تیٚلہِ میلوٕ نہٕ تۄہہِ خۄدایَس کُن پکنَس منٛز مدد۔ تۄہہِ چھُو حقیٖقت زاننٕچ ضروٗرت۔ تۄہہِ چھُ تیوٗتاہ پۄختہٕ یقیٖن آسُن زِ تُہۍ گٔژھِو ہُتٮ۪تھ بِہِتھ وَنٕنۍ، "خۄداے، مےٚ کٔر 50 ؤرِین تہِ میلہِ نہٕ یہِ، بہٕ یژھان چھُس بہٕ ہٮ۪کہٕ تۄہہِ خۄش روٗزِتھ۔" ؤلِو وۄنۍ وٕچھو آیت 24 کیٛاہ چھُ وَنان۔ پٔزۍ پٲٹھۍ۔ آیت 24۔ اَوٕ کِنۍ چھُسو بہٕ تۄہہِ وَنان، تُہۍ یہِ تہِ دُعا کٔرِتھ مٔنٛگِو، تُہۍ مٲنِو، تۄہہِ میوٗلوٕ سُہ، تہٕ بہٕ وَنہٕ نہٕ سُہ تُہُنٛد، مگر یہِ چھُنہٕ لیکھِتھ کر کیٛاہ۔ تۄہہِ کیٛاہ منٛز دیُتا کٲنٛسہِ اَتھ کُن ظۄن زِ خۄداے چھُنہٕ وقتس مُتعلق زیادٕ کینٛہہ وَنان؟ تۄہہِ چھا معلوٗم مےٚ کیٛاہ میوٗل؟ بایبلس منٛز شرارت کرن وول چھُ جملہٕ پننِس وقتس پٮ۪ٹھ، پننِس وقتس پٮ۪ٹھ۔ پننِس وقتس پٮ۪ٹھ۔ اما کر سنا صحیح وقت چھُ تمہِ ساتہٕ آسان، ییٚلہِ زن خۄداے زانان چھُ زِ تُہۍ چھِو تیار، تہٕ ییٚلہِ تُہۍ تیار آسان چھِو، تہٕ سُہ صحیح وقت چھُ، توٚتام چھِ أسۍ أکِس کٲم کران، سۄ گٔے خۄدایَس پٮ۪ٹھ یَس تہٕ پَس تھاونٕنۍ، تہٕ یوٗت گژھو أسۍ چھِ خۄداے سُنٛد دۄیہِ خٲر سۭتۍ آسُن۔ ییٚلہِ تُہۍ انتظار کران چھِو، تُہۍ چھِو اَوٕ کِنۍ انتظار کران زِ انتظار چھُ تُہنٛزِ زندگی ہُنٛد اکھ بوٚڑ بار حصہٕ۔ ییٚلہِ تۄہہِ کانٛہہ چیٖز حٲصِل سپدِ، تۄہہِ چھُ تمہِ ساتہٕ بھروسہٕ تہٕ انتظار کہِ بیٚیہِ اکہِ دۄہ منٛز گُزرُن۔ أسۍ چھِ تِتھ پٲٹھۍ بناونہٕ آمٕتۍ زِ اَسہِ چھُنہٕ کُنہِ نتہٕ کُنہِ تام ضروٗر واتُن، کیٛازِکہِ أسۍ چھِ ہمیشہِ اکھ مقصد آسان۔ دراصل چھَس بہٕ 24 آیت بیٚیہِ اَکہِ لَٹہِ پَرٕنۍ یَژھان۔ بہٕ چھَسو اَوٕ کِنۍ وَنان زِ تُہۍ دُعا کٔرِو، یہِ تہِ کینٛہہ مٔنٛگِو، بھروسہٕ تھٲیِو زِ تۄہہِ میلہِ، توتہِ میوٗلوٕ نہٕ تۄہہِ روحٲنی طور، تہٕ پَتہٕ چھُو تۄہہِ نَنہِ وانہٕ پٲٹھۍ میلان۔ مگر تَتھ دوران کیٛاہ کٔرمٕژ وۄمید چھِ اَسہِ نِش؟ ییٚلہِ تُہۍ کھڑا گٔژھِتھ تہِ دُعا کران چھِو، تہٕ تُہۍ چھِو تَمہِ ساتہٕ کٔمِس خلاف کانٛہہ خیال یِوان چھُو دِلَس منٛز، تۄہہِ پَزِ یکدم سُہ خیال ترٛاوُن دِلہِ منٛز۔ اوہو، اوہو، ؤنۍ تو دُنیاہَس منٛز کۭتیٛاہ شرارتی مسیحی چھِ، کۭتیٛاہ لوٗکھ چھِ گِرجہِ گَر گژھان تہٕ لوٗکَن ہُنٛد ازروَن چھُکھ آسان تہٕ بیٚیَن لوٗکَن مُتعلق چھِ سونٛچان آسان، تِم چھِ دوٚیمٮ۪ن ہٕنٛز کٕٹھ کڑان آسان تہٕ یِتھٮ۪ن لوٗکَن چھُ اَوَے کانٛہہ چیٖز حٲصِل کرنہٕ خٲطرٕ انتظار پٮ۪وان کرُن، کیٛازِکہِ تِم چھِ یِتھ پٲٹھۍ انتظار کرنُک وقت پانے بڑراوان۔ بہٕ چھَس ییٚمہِ ہفتہٕ تۄہہِ ہیٚچھناونٕچ کوٗشِش کران زِ یوٚدوَے تُہۍ پننہِ زندگی منٛز مُژُکری ختم کٔرِو، تیٚلہِ میلوٕ تۄہہِ دۄیہِ خٲر، یُس خۄداے تۄہہِ دیُن یژھان چھُ۔ میون یقیٖن کٔرِو زِ یوٗتاہ دۄیہِ خٲر تُہۍ خۄدایَس نِش یژھان چھِو، تَمہِ کھۄتہٕ دۄگنہٕ دۄیہِ خٲر چھُو تۄہہِ میلان۔ کینٛہہ ؤری پتہٕ ٲسٕس بہٕ وۄنۍ پروگرام شروٗع کرُن یژھان۔ بہٕ چھَس بڑٕ معموٗل کتھ تۄہہِ سمجھاوٕنۍ یژھان۔ تۄہہِ پزِ زانُن زِ خۄداے چھُ تُہنٛدِ خٲطرٕ تہِ ہٮ۪کان کٔرِتھ۔ آمیٖن۔ اکھ مثال دِمہٕ بہٕ تۄہہِ۔ بہٕ ہٮ۪کہٕ نہٕ کانٛہہ تہِ رُکٲوِتھ میٲنۍ آبد غبط کرنہٕ نِش۔ اما پوٚز، ییٚلہِ تہِ تِم مےٚ مُتعلق خراب کتھ آسن کران، بہٕ ہٮ۪کہٕ ضروٗر اکھ کٲم کٔرِتھ، سۄ گٔے تِہنٛدِ خٲطرٕ دُعا کرٕنۍ۔ اگر بہٕ تہِ کرٕ تہٕ تیٚلہِ کرِ خۄداے سۄ کٲم، یۄس نہٕ بہٕ ہٮ۪کان چھَس کٔرِتھ۔ تہِ گوٚو تِہنٛدِس رویس مسلہٕ أنٛزراوُن۔ تُہۍ ہیٚکِو تہِ کٔرِتھ، یہِ تُہۍ کٔرِتھ ہیٚکِو۔ یہِ تُہۍ ہیٚکِو کٔرِتھ تہٕ خۄداے کرِ تہِ، یہِ نہٕ تُہۍ ہیٚکِو کٔرِتھ۔ پٔزۍ پٲٹھۍ۔ مثلاً، أسۍ چھِنہٕ پننٮ۪ن مسلہٕ أنٛزراوِتھ ہٮ۪کان، ییٚلہِ زن خۄداے سٲنۍ یِم مسلہٕ ہیٚکہِ أنٛزرٲوِتھ۔ ہیلیلویا۔ بہٕ ییٚلہِ آز صُبحس نیٚنٛدرِ ؤژھٕس، مےٚ ٲس زنٛگس سخ دب۔ تِمو نیٖہس بہٕ دنٛد ڈاکٹرس نِش۔ تٔمۍ ووٚننم، "ژےٚ چھُے پیٚٹھمِس دَنٛدَس پاکھ گوٚمُت، اَمہِ علاج چھُ کَرُن سہل کَتھا۔ ژےٚ چھے اَتھ دَنٛدَس گۄڈٕنٮ۪تھ کیپ لٲگِتھ، اَتھ دَنٛدَس سۭتۍ چھُ اَکھ برٛج تہِ جُڑِتھ۔" مسلہٕ اوس بڑٕ سنجیدٕ، میانہِ خٲطرٕ اوس یہِ وَنُن بڑٕ آسان زِ گٔژھِو، بہٕ ہٮ۪کہٕ نہٕ سٹیجَس پٮ۪ٹھ گٔژھِتھ۔ بہٕ چھَس پَنُن ٲس یُتُے کھولان۔ تَمہِ پَتہٕ چھُ مےٚ لَگان، ییٚلہِ زَن مےٚ پَنُن پوٗرٕ ٲس کھولُن پَسنٛد چھُ۔ خۄدایَن ووٚن مےٚ، "ژےٚ چھُے پَنُن ٲس کھولُن۔" تہٕ تیوٗتاہ بَرٕ نہٕ بہٕ۔ مےٚ آو سمجھ زِ اَتھ آسہِ کینٛہہ فٲیدٕ۔ گۄڈٕنیُک یہِ زِ مےٚ گژھِ وزن ہنا کم، کیازِ کہِ بہٕ ہٮ۪کہٕ نہٕ زیادٕ کھٮ۪تھ، نتہٕ چھُ زیادٕ جان کھٮ۪ن خۄش کران۔ تۄہہِ چھُو معلوٗم زِ ییٚلہِ بہٕ تہٕ ڈیو سُوان ٲسۍ، تہٕ مےٚ اوس تیٚلہِ 3 پٮ۪ٹھ 4 پاؤنڈ وزن کم گژھان، کیازِ کہِ مےٚ اوس شرارت کھسان۔ تہٕ شرارت کھسنہٕ کِنۍ ٲسٕس نہٕ بہٕ بۄچھِ لگان۔ تۄہہِ چھُو پتہ زِ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ مےٚ ٲس نہٕ پٔزۍ پٲٹھۍ پانس تہِ پتہ زِ بہٕ ہٮ۪کہٕ یہِ کٔرِتھ، مگر یہِ چھُ پوٗرٕ پٲٹھۍ معلوٗم زِ خۄداے یژھِ زِ بہٕ گژھٕ ہا یہِ کرُن، تیٚلہِ کرِ ہے سُہ تہِ۔ واریاہ لوٗکھ چھِنہٕ کِہیٖنۍ کران، کیٛازِکہِ تِمن چھُنہٕ لۄکُٹ کٲم تہِ کران، یۄس تِم کٔرِتھ ہٮ۪کن۔ یُتُے یوت نہٕ، بلکہِ یہِ چھُ لوٗکن آز ییٚتہِ اکھ سبق میلن وول، تِمن چھُ اکھ بٔڑ نصیحت میلان کہِ بہٕ چھَس ییٚتہِ ہیٚچھناوان۔ مےٚ ہٲر نہٕ ہٮ۪متھ، ییٚلہِ أسۍ کمبوڈیا گٔے تہٕ أسۍ گٔے عمارژ منٛز بنٛد۔ ییٚتہِ ٲسۍ اکھ جلسہٕ ٲسۍ کرن وٲلۍ، تتہِ ٲسۍ أنٛدرٕے لوٗکھ تہٕ دُعا کرن وٲلۍ دور تہِ ٲسۍ تتہِ، تہٕ کٲم تتہِ مذہبی دٲرۍ ووٚن تمہِ عمارژِ ہٕنٛدۍ مٲلکس زِ سُہ کرِ نہٕ بجلی بنٛد، تہٕ تِمن ٲسۍ نہٕ اندر تہٕ بہٕ ٲسٕس نٮ۪بر۔ گیٹ اوس بجلی سۭتۍ چلان، بہٕ ہیٚچِس نہٕ اندر أژِتھ۔ اَوٕ کِنۍ ووٚن مےٚ، مےٚ چھُ کُنہِ تہِ طریٖقہٕ اندر اژُن۔ تِمو اوٚن بوٚڑ کوٗڑٕ دان کتہِ، بہٕ کھٲرہَس تتھ پٮ۪ٹھ، مےٚ لگٲو اندر وۄٹھ تمہِ کوٗڑٕ دان پٮ۪ٹھ۔ آمیٖن۔ میون یہِ کرُن اوس پتہٕ تِتھٮ۪ن لوٗکن خٲطرٕ اکھ پٲغام، یِہُنٛد زن استحصال اوس سپُدمُت تہٕ یِمن سٮ۪ٹھاہ کم دۄیہِ خٲر ٲسۍ۔ بہٕ چھَس نہٕ ہٮ۪متھ ہارن واجیٚنۍ، تہٕ یوٚدوَے بہٕ ہٮ۪متھ ہارٕ نہٕ، تہٕ خۄداے کرِ ضروٗر میانہِ زندگی منٛز کانٛہہ عظیٖم کٲم۔ ہٮ۪متھ ہارٕنۍ چھِ سٮ۪ٹھاہ سہل۔ تہٕ ہٮ۪متھ ہارنہٕ خٲطرٕ چھَنہٕ تۄہہِ ذاتِ پاک سٕنٛز طاقتٕچ ضروٗرت۔ مےٚ چھُ تُہۍ سٮ۪ٹھاہ خۄش کران۔ مےٚ سٮ۪ٹھاہ خۄش کران، یہِ زن جوسیاس بایبلس منٛز ونان چھُ، سُہ اوس ژھۄٹہِ قدُک اکھ ویوٚٹھ انسان، سُہ اوس نہٕ ہٮ۪کان عیسیٰ ہس وٕچھِتھ، مگر سُہ بیوٗٹھ نہٕ پتھر۔ سُہ گوٚو دوان دوان تہٕ کھوٚت أکِس کُلِس پٮ۪ٹھ۔ تۄہہِ منٛز تہِ آسہِ کٲنٛسہِ کُلٮ۪ن پٮ۪ٹھ کھسنٕچ حٲل؟ نتہٕ دیوارن پٮ۪ٹھ وۄٹھ لاینٕچ؟ کانٛہہ چھا زانان تۄہہِ منٛز چھُ میون مطلب کیٛاہ چھُ؟ اَسہِ چھُنہٕ فقط بِہِتھٕے یوت روزُن۔ اَسہِ چھُنہٕ بِہِتھ روزُن۔ کاش مےٚ تہِ آسہِ ہے تہِ یہِ تۄہہِ نِش چھُ۔ تہٕ یوٚدوَے مےٚ تہِ میلہِ ہے تہٕ تیٚلہِ کھسہِ ہے مےٚ سٮ۪ٹھاہ شرارت تہٕ بیٚیہِ گژھِ ہیم روَے تہِ سٮ۪ٹھاہ خراب۔ تُہۍ چھِو زانان زِ لالچی آسُن تہٕ ازروُن یُن کوتاہ بوٚڑ گۄناہ چھُ؟ ژٕ کرکھ نہٕ لالچ، یہِ چھُ 10 فرمانو منٛز اکھ فرمان۔ یوٚدوَے أسۍ تہِ یژھو یہِ دوٚیمٮ۪ن نِش چھُ، تیٚلہِ چھُنہٕ خۄداے سٲنۍ خٲہِش مانان۔ اَمیُک مطلب گوٚو نہٕ زِ اَتھ منٛز چھَنہٕ کانٛہہ غلطی۔ یوٚدوَے أسۍ تیُتھ چیٖز یا خۄدا سُنٛد دۄیہِ خٲر منٛگو، اَسہِ پَزِ نہٕ یہِ سونٛچُن زِ مےٚ کیٛاہ گژھِ سُہ چیٖز یُس ژےٚ نِش چھُ، تہٕ بہٕ اگر سُہ چیٖز ژےٚ نِش تھپہِ دِتھ نِمہٕ، ژےٚ گژھی نہٕ تَتھ منٛز کانٛہہ حرجہٕ۔ بلکہِ گژھِ یہِ وَنُن زِ مےٚ چھِ مسرت ییٚمہِ کَتھِ ہِنٛز زِ ژےٚ میوٗلُے دۄیہِ خٲر۔ تہٕ وۄنۍ چھُس بہٕ تہِ لاینہِ منٛز کھڑا۔ ییٚلہِ بہٕ انتظار ٲس کران، تہٕ مےٚ گٔے زندگی منٛز سٲرٕے مُژکری دوٗر، تہٕ یِتھ پٲٹھۍ کرٕ بہٕ خۄداے سٕنٛز خدمت، تہٕ بہٕ تہِ یوت گژھٕ، بہٕ وَنہٕ تَتہِ اکھ دۄیہِ خٲر، بہٕ کرٕ نہٕ لڑٲے تہٕ نہ کرٕ نہٕ کانٛہہ پریشان، تہٕ نہ گژھٕ خۄدایَس ناراض۔ پننہِ پانس یا دوٚیمٮ۪ن تہِ گژھٕ نہٕ ناراض۔ تِمن لوٗکن پٮ۪ٹھ تہِ کر نہٕ شرارت، یِمن نِش تہِ یہِ چھُ، یہِ مےٚ نِش چھُنہٕ۔ بہٕ چھَس زانان زِ لالچی آسنہٕ خٲطرٕ سونٛچہٕ بہٕ زٕہٕنۍ۔ لالچ چھُ گھٹیا لفظ، مگر تُہۍ چھِو زانان زِ اکھ لالچی انسان چھُنہٕ زانٛہہ تہِ مطمئن سپدان تس نِش کوتاہ چھُ۔ ٲسۍتن، سُہ چھُ توتہِ یُتھُے روزان۔ بہٕ چھَسو تۄہہِ بیٚیہِ وَنُن یژھان زِ کُنہِ تہِ چیٖزس چھَنہٕ یہِ قٲبلیت زِ سُہ ہیٚکہِ تۄہہِ خۄش تھٲوِتھ۔ چیٖزن مُتعلق چھِ اکھ دِلچسپ کتھ یہِ زِ تُہۍ چھِو کینٛژھِ کم کالہٕ باپتھ خۄش گژھان۔ تَمہِ پتہٕ چھو تُہنٛز دِلچسپی اتھ منٛز کم گژھان تہٕ تُہۍ چھِو بیٛاکھ کانٛہہ چیٖز ژھانٛڈان۔ اتھ کیٛاہ وجہ چھُ؟ سون جسم تہٕ تتھ خۄش یِنہٕ وٲلۍ کینٛہہ چیٖز۔ بہٕ ونو تۄہہِ زِ چیٖز کِتھ پٲٹھۍ گژھن حٲصِل کرٕنۍ۔ گۄڈٕ گژھِ خۄداے سُنٛد دربار ژھانٛڈُن، تسٕنٛز کٲم کرنُک طریٖقہٕ زانُن۔ تفصیٖل سان چھُ بایبلس منٛز لیکھِتھ، خۄدایس ؤنِو زِ تۄہہِ کیٛاہ گژھِ۔ تَمہِ پتہٕ ونِوٕ اکھ خۄش یِوُن مطمئن مسیحی انسان کہِ تۄہہِ کیٛاہ میلوٕ۔ تَمہِ پتہٕ ونِوٕ سُہ تۄہہِ اَسہِ انسان۔ شرارت تہٕ ناراضگی نِش روٗزِو بٔچِتھ۔ بایبل تہِ چھُ اَسہِ ہدایت دِوان تہٕ ژینوٕنۍ دِوان زِ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ لالچی انسانس سۭتۍ نزدیٖکی رشتہٕ آسہِ قٲیِم کرُن، یہِ چھُ دراصل اکھ حٲران کرن وٲلۍ۔ ؤلِو وۄنۍ وٕچھو افسیوں ہُنٛد کیٛاہ چھُ ونُن مُقدس کِتابہِ منٛز۔ 5، 5، 7 افسیو۔ یہِ کتھ گژھِ یقیناً بناوٕنۍ زِ ییٚمِس شخصس سۭتۍ تۄہہِ نزدیٖکی تعلقات آسن قٲیِم کرٕنۍ، تٔمِس گژھن نہٕ ناجٲیز جنسی خواہشات آسٕنۍ، کیازِ کہِ یُتھ نفر چھُ خواہشاتن لالچس سۭتۍ جوڑان۔ تۄہہِ چھا پتہ یہِ کیازِ چھُ یوٗتاہ بُرٕ؟ کیازِ کہِ یہِ چھُ دِلُک گۄناہ۔ لالچی دِل چھُ پرٛٮ۪تھ ساتہٕ منٛگان، منٛگان تہٕ منٛگانٕے روزان۔ سُہ چھُنہٕ زانٛہہ تہِ مطمئن سپدان تہٕ پتہٕ چھُ دِلس خٲطرٕ یہِ اکھ مسلہٕ بنان۔ خۄداے تہِ چھُ مُقدس کِتابہِ منٛز ونان، یِتھیو گۄناہو خٲطرٕ یُتھ نہٕ کانٛہہ ژھریو کتھو سۭتۍ تۄہہِ دۄیہِ خٲر دی تہٕ بیکار بٲسا بٲسی منٛز اُلجاوِ، کیازِ کہِ یِمو کامیو کِنۍ چھُ خۄدایس تہِ یِہنٛز سٮ۪ٹھاہ پھۄشان۔ بہٕ چھَس یژھان تۄہہِ اکھ سوال پرٛژھُن زِ تِمن لوٗکن ہُنٛد کیُتھ چھُ کردار آسان، یِمن سۭتۍ تُہۍ وۄتھٕ بیٹھٕ روزان چھِو؟ تِمن لوٗکن ہُنٛد کردار کیُتھ چھُ، یِمن سۭتۍ تُہۍ دفترس منٛز کھٮ۪ن کھٮ۪وان چھِو؟ تۄہہِ کُس چھُوان پنُن قریبی دوست مانان؟ اسہِ سارنٕے چھِ جان پہچٲنی ہُنٛد تِتھۍ لوٗکھ آسان، یِمن پننہِ زندگی منٛز سٲنۍ گوٲہی ہٕنٛز ضروٗرت چھِ آسان۔ اسہِ چھُ پنُن پان دُنیاہس نِش الگ یژھان تھاوُن۔ أسۍ چھِ دُنیاہس منٛز، مگر دُنیہٕکۍ نہٕ۔ امیُک مطلب چھُنہٕ یہِ زِ أسۍ چھِ سٮ۪ٹھاہ جان دُنیا خٲطرٕ، دُنیاہس منٛز سٮ۪ٹھاہ دُکھی تہٕ ضروٗرت مند لوٗکھ۔ تۄہہِ آسہِ دفترس منٛز شاید کانٛہہ، ییٚمِس تۄہہِ اَتھٕ روٚٹ پَزِ کَرُن۔ تۄہہِ پَزِ تِمن سۭتۍ کھٮ۪ن کھیوٚن، کیازِ کہِ تِمن چھُ تُہنٛز گوٲہی ہٕنٛز ضروٗرت۔ مگر بہٕ چھَس پرٛٮ۪تھ ساتہٕ لوٗکن آسان ونان زِ تُہۍ چھِو تِمن مُتٲثِر کران، اما پوٚز تِم ما چھِو تۄہہِ داغدار بناوان؟ یوٚدوَے بہٕ یِتھِس کٲنٛسہِ اِنسانس سۭتۍ آسہٕ، تیٚلہِ چھَس بہٕ پننِس دِلس رٲچھ کران۔ زٕہٕنۍ گژھِ نہٕ تیُتھ اِنسان تسلیٖم کرُن، ییٚمۍ سُنٛد دِلس منٛز لالٕچ، ازروُن، کوٗڑٕ تہٕ کٔٹھۍ کڑنُک عادت، بدنام کرنُک عادت، کاونُک عادت آسٮ۪س یا آسہِ فضوٗل کتھ کران۔ امیُک وجہ ونو، روحن ہٕنٛز ادلا بدلی چھِ ہٮ۪کان سپدِتھ۔ تُہۍ پرٛژھِو ضروٗر، ضروٗر۔ امیُک مطلب کیٛاہ چھُ؟ الیشا اوس روزان ایلیاہس سۭتۍ، تس میوٗل تٔمۍ سُنٛد روحُک دۄگنُک حصہٕ۔ پٔزۍ پٲٹھۍ میوٗلُس۔ تُہۍ بٔنِو تِتھی، یُتھ سُہ اِنسان آسہِ، ییٚمِس سۭتۍ تُہۍ سٮ۪ٹھاہ زیادٕ کالس وۄتھان بیٚہان ٲسِو۔ تۄہہِ منٛز ہیٚکہِ واریاہن ہٕنٛز زِندگی بدلٲوِتھ، فقط یہِ کتھ زٲنِتھ زِ تُہۍ کتھ سۭتۍ چھِو وۄتھان بیٚہان۔ اَوٕ کِنۍ چھُو تۄہہِ یہِ فٲصلہٕ کرُن زِ تۄہہِ پزِ کینٛژن پاک کردارن سۭتۍ روزُن ہمیشہٕ، پٔزۍ پٲٹھۍ۔ بہٕ چھَس زانان زِ تۄہہِ منٛز آسن کینٛہہ لوٗکھ سونٛچان زِ اَسہِ کیٛاہ فٲصلہٕ پزِ کرُن، اَسہِ کٕمن سۭتۍ پزِ روزُن ہمیشہٕ۔ اَوٕ کِنۍ چھُ تۄہہِ یہِ فٲصلہٕ کرُن زِ تۄہہِ پزِ کینٛژن پاک کردار والٮ۪ن لوٗکن سۭتی وۄتھ بیٹھ تھاوٕنۍ۔ یہوشوع اوس موسیٰ سُنٛد نوکر، تہٕ ییٚلہِ موسیٰ موٗد، یہوشوعس میٖج تٔمۍ سٕنٛز کٲم۔ تُہۍ بٔنِو تِتھی، یُتھ سُہ اِنسان آسہِ، ییٚمِس سۭتۍ تُہۍ سٮ۪ٹھاہ زیادٕ کالس وۄتھان بیٚہان ٲسِو۔ تۄہہِ منٛز ہیٚکن واریاہن ہٕنٛز زِندگی بدلِتھ، فقط یہِ کتھ زٲنِتھ زِ تُہۍ کتھ سۭتۍ چھِو وۄتھان بیٚہان۔ اَوٕ کِنۍ چھُ تۄہہِ یہِ فٲصلہٕ کرُن زِ تۄہہِ پزِ کینٛژن پاک کردارن والٮ۪ن لوٗکن سۭتۍ بِہُن۔ Come on. بہٕ چھَس زانان زِ تۄہہِ منٛز آسن کینٛہہ سونٛچان زِ مےٚ پَزِ خانٛدر ژَٹنہٕ خٲطرٕ کانٛہہ بہانہٕ بناوُن۔ نہ، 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 ہرگز نہٕ۔ میانہِ وننُک مطلب چھُ نہ، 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 نہ چھُنہٕ یہِ۔ وننُک مطلب، مگر جویس، یہِ شخص سۭتۍ مےٚ خانٛدر کوٚرمُت چھُ، سُہ چھُ فقط شکایژٕے یٲژ کران۔ تہٕ بیٚیہِ چھُ وور وور کران آسان تہٕ بیٚیہِ چھُ لالچی تہِ۔ تۄہہِ چھُو گۄڈٕنٮ۪تھ خانٛدر کوٚرمُت، اَوٕ کِنۍ پَزِ تۄہہِ دُعا کرٕنۍ، مگر ییٚلہِ تُہۍ نٮ۪بر ٲسِو دوستن سۭتۍ چُناو کرنہِ گژھان، تہٕ بہٕ چھَس نہٕ ہٮ۪کان بدمزاز، کٕٹھ کڑن والٮ۪ن، شکایت کرن والٮ۪ن تہٕ احسان فراموش انسانن برداشت کٔرِتھ زانٛہہ تہِ۔ بہٕ ٲسٕس گۄڈٕ تہِ یِژھٕے تہٕ بہٕ چھَس وٕنکٮ۪س ہٮ۪کان، برداشت چھَس نہٕ ہٮ۪کان کٔرِتھ۔ یِتھ پٲٹھۍ بہٕ گۄڈٕ سگریٹ ٲسٕس چٮ۪وان تہٕ وۄنۍ چھُ مےٚ سگریٹُک دٕہ تہِ برداشت گژھان، کیٛازِکہِ ییٚلہِ تۄہہِ کانٛہہ چیٖز کھران آسہِ، پتہٕ چھُنہٕ سُہ چیٖز تۄہہِ پانَس نِش برداشت گژھان۔ تۄہہِ پَزِ نہٕ تِتھٮ۪ن لوٗکَن سۭتۍ روزُن یِم پرٛٮ۪تھ ساتہٕ جٲنی پٮ۪ٹھ آسن بھروسہٕ کران، لوٗکَن سۭتۍ آسہِ لول ورتاوان تہٕ یِہُنٛد رویہ ٹھیٖک جان آسہِ۔ مُقدس کِتابہِ مُطٲبِق چھُنہٕ اَسہِ تَتھ وَتہِ پٮ۪ٹھ نَرِ زنٛگہِ ؤٹِتھ بِہُن، یَتھ وَتہِ پٮ۪ٹھ گۄناہ گار پکان چھِ۔ بدمزاز، گۄناہ گار تہٕ کٲفِر لوٗکَن سۭتۍ گژھِ نہٕ بَتہٕ کھیوٚن۔ تُہۍ چھِو زانان زِ گۄڈٕ گۄڈٕ چھِو تُہۍ فقط بوزانٕے یوت، تَمہِ پتہٕ اَکہِ دۄہ ہفتہٕ چھِو تُہۍ منٛز شٲمِل گژھان، تِہنٛدٮ۪ن کتھٕ بوٗزِتھ چھِو تُہۍ اچانک یہِ ونُن لگان، آ، تُہنٛز کتھ چھِ بالکل ٹھیٖک۔ آ، یہِ انسان چھُ بڑٕ گھٹیا۔ ییٚلہِ زن 3 ہفتہٕ برونٛہہ اوسوٕ نہٕ تۄہہِ یہِ معلوٗم زِ سُہ شخص چھُ پانہٕ اکھ مسلہٕ۔ چھُو نہٕ تۄہہِ پتہ سُہ شخص اوس پانہٕ اکھ مسلہٕ؟ مےٚ چھُ یہِ بڑٕ خۄش کران، مُقدس کِتاب 22:10 منٛز، ٹھٹھٕ کرن وول چھُنہٕ کٔڑِتھ تہٕ لڑٲے گژھِ ختم، نہ سپدِ بٲسا بٲسی تہٕ نہ سپدِ کٲنٛسہِ ہٕنٛز بے عزتی۔ ٹھٹھٕ کرن وول کُس چھُ آسان؟ تیُتھ کانٛہہ شخص یُس زن ہاو تہٕ باو چھُ یژھان، نہ چھُس دوٚیمٮ۪ن مذاق یژھان کرُن، یا چھُ دوٚیمٮ۪ن سٕنٛدِس کردارس پٮ۪ٹھ تہمت تہِ یژھان لگاوٕنۍ، یُس دوٚیمٮ۪ن سۭتۍ نفرت سان آسہِ کتھ کران تہٕ ورتاو کران، یا یُس دوٚیمٮ۪ن بدنام آسہِ کران۔ مُقدس کِتابہِ منٛز چھُ لیکھِتھ، یِتھٮ۪ن لوٗکن نِش روٗزِو دوٗر۔ یِتھٮ۪ن لوٗکن نِش چھُ دوٗر روزنُے سٮ۪ٹھاہ بہتر آسان، ہمیشہٕ پٔزۍ پٲٹھۍ پَزِ دوٗر روزُن۔ پٔزۍ پٲٹھۍ روٗزِو دوٗر۔ آمیٖن۔ تِموتھیُس 6 سٕنٛدِ وننہٕ مُطٲبِق، أسۍ آیہِ نہٕ یتھ دُنیاہس منٛز کِہیٖنۍ ہٮ۪تھ، تہٕ أسۍ گژھو نہٕ ییٚمہِ دُنیا پٮ۪ٹھ کِہیٖنۍ ہٮ۪تھ۔ اَوٕ کِنۍ یِم چیٖز تۄہہِ نِش نہ آسنہٕ کِنۍ تۄہہِ ناراض چھِو، تِم چھِنہٕ تۄہہِ ٲخرس پانس سۭتۍ نِوان۔ ییٚمہِ ساتہٕ تُہۍ تِم چیٖز دُکان پٮ۪ٹھ گرٕ اَنان چھِو، تِمن منٛز چھُ گۄڈٕنیتھٕے خراب گژھنٕچ عمل شروٗع گژھان۔ یوٚدوَے تُہۍ میٲنِس وننس پٮ۪ٹھ بھروسہٕ چھُو نہٕ، تیٚلہِ گٔژھِو تِژھ کُنہِ جایہِ، ییٚتٮ۪ن ژھۄٹھ چھُ یِوان سوٚمبراونہٕ، پتہٕ ترٛٲیِو ژھۄٹس کُن نظر تہٕ سمجھو پانے۔ یہِ چھُ تتھ ژھۄٹس سۭتۍ کۭتیاہ چیٖز آسہِ تِتھۍ، یِم اکہِ ساتہٕ تُہنٛدِ خوابہٕ ٲسۍ بنیمٕتۍ۔ کانٛہہ اکھ آسہِ ہے زِ نوکری کران، اَوٕ موٗجوٗب زِ ہیٚکہِ ہے سپورٹس کار مٔلۍ کُنہِ ساتہٕ وٕچھِتھ، کٲنٛسہِ ہٕنٛز گرٕ تہِ وسہِ ہے پیوان، کیٛازِکہِ یِتھۍ واریاہ چیٖز چھِ آسان ژھۄٹہٕ چہِ چھۄکلہِ منٛز پٮ۪تھ۔ آمیٖن۔ خٲر، بہٕ چھَس ییٚتٮ۪تھ یہِ پروگرام اَنٛد واتناوَن واجیٚنۍ۔ مگر اَمہِ برٛونٛہہ چھَس بہٕ کینٛہہ تھٔز مثال بایبل منٛز وَنٕنۍ یَژھان۔ یعقوٗبَس اوس تہِ ضروٗرت، یہِ زَن عیساوَس نِش اوس۔ تَوٕ کِنۍ ووٚن تٔمۍ اَپُز، دیُتُن دھوکہٕ تہٕ سُہ حٲصِل کرنہٕ خٲطرٕ کٔرٕن ژوٗر تہِ۔ اما پتہٕ کیٛاہ سنا میوٗل؟ پتہٕ کھوٗژ، روٗد ژوٗرِ تہٕ ژوٚل۔ ٲخرس کوٚر تس سۭتۍ لابان تہِ تیُتھُے ورتاو، یُتھ عیساون اوس کوٚرمُت۔ رچھانن تہِ تھٲے تِم سٲری چیٖز ژوٗرِ، بربٲدی خٲطرٕ ٲسۍ تِم۔ تٔمِس پیوٚو پننہِ زندگی سۭتۍ گِنٛدُن۔ شاولن راوروو پنٕنۍ لالچہِ کِنۍ سلطنت۔ ایناچس تہٕ سپیریاہس پیٚیہِ لالچہِ کِنۍ پننہِ زندگی نِش اتھٕ چھلُن۔ اسہِ پزِ گِرجہِ گرٕ منٛز، اسہِ پزِ چرچس منٛز وٕچھُن، یِمن دِنہٕ سۭتۍ کیٛاہ سنا سپدیو۔ اکھ بٔڑ بارٕ کٲم چھِ زندگی منٛز سکوٗن سان تہٕ پاکیزگی سان روزُن۔ پٔزۍ پٲٹھۍ پزِ لوٗکن یہِ ہیٚچھُن کہِ اسہِ کِتھ کٔنۍ پزِ زندگی منٛز پاکیزگی سان تہٕ گۄناہ ورٲے روزُن۔ فِلِپِیو کیٛاہ چھُ ووٚنمُت مُقدس کِتابہِ منٛز؟ پٔزۍ پٲٹھۍ۔ بہٕ وَنہٕ یہِ تہِ واتناو یہِ پروگرام اَتھ سۭتۍ اَنٛد، پولسَن ووٚن۔ مےٚ چھُ ہیٚچھمُت زِ بہٕ چھَس یہِ لالچَس منٛز۔ بہٕ روزٕ تَتھ منٛز مطمئن، چاہے مےٚ کُنہِ چیٖزٕچ کٔمی ٲسۍتن یا مت ٲسۍتن، مےٚ چھُ مطمئن روزُن ہیٚچھمُت۔ پٔزۍ پٲٹھۍ چھُم ہیٚچھمُت مطمئن روزُن ہمیشہٕ۔ آمیٖن۔ تہٕ پولُس اوس مطمئن، کیٛازِکہِ سُہ اوس زِندگی ہٕنٛز تِژھ حالژِ منٛز، ییٚتٮ۪تھ تس خۄدایَس پٮ۪ٹھ پوٗرٕ بھروسہٕ اوس۔ خۄداے چھُ پرٛٮ۪تھ ساتہٕ تۄہہِ سۭتۍ لول ورتاونہٕ خٲطرٕ، تۄہہِ سۭتۍ سٮ۪ٹھاہ عظیٖم کٲم کرنہٕ خٲطرٕ ہمیشہٕ تیار۔ یوٚدوَے أسۍ خۄدایَس پٮ۪ٹھ یقیٖن کرو تہٕ سکوٗن تہٕ برکت ژھانٛڈو، أسۍ کرو اکھ فٲصلہٕ، بہٕ کرٕ تی یہِ مےٚ کرُن پزِ، یُتھ زن میانہِ زندگی منٛز سکوٗن میلہِ۔ تہٕ تیٚلہِ چھِنہٕ گُنجٲیِش ازروٕنۍ خٲطرٕ روزِ تۄہہِ نِش کانٛہہ جاے۔ ازروُن چھُ اَسہِ نِش دۄیہِ خٲر ژوٗرِ نِوان، یُس دۄیہِ خٲر اَسہِ خۄداے چھُ دیُن یژھان، تہٕ تٔمۍ چھِ اَسہِ سکوٗن، یقوٗت تہٕ مِلژار خٲطرٕ بُلٲومٕتۍ۔ آز ہٮ۪کو تۄہہِ ژورو آڈیو سی ڈیو تہٕ دۄن ڈی وی ڈی یَس درمیان ژار کٔرِتھ۔ موضوع چھُ ڈیلنگ وِد اوفینس۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔